تِمن سارنٕے عزیٖزن ہٕنٛدِ ناوٕ، یِمو مےٚ وقتہٕ وقتہٕ زِندٕ روزنُک احساس دیُت۔ گرٕ گژھٕ۔ آنگنس سۭتۍ آنگُن تہٕ منٛزس ٲس دۄس۔ شُرۍ گِنٛدان شُرِلۍ پٲٹھۍ تہٕ بٔڑۍ نہٕ انان کھرٛۄس۔ چٲنۍ ٲسۍ بانہٕ بٹہٕ تہٕ میٲنۍ دجہِ دٲر۔ کُنی تورِ پشس پٮ۪ٹھ تہٕ تمی سوارِ وٲر۔ چانہِ گرچہِ ڈبہِ کِنۍ تہٕ میٲنۍ دمہٕ دٲر۔ یورٕ ہے گژھِ ہے کھٮ۪ر، اورٕ ٲس یِوان تٔہر۔ ژٕ میانہِ نانہِ تہٕ بہٕ چانہِ پۄپھِ سۭتۍ باوان سیرٕ تہٕ کران ٲر پٲر۔ میون اوس لۄنٛگُن، چون ہبا دانہِ۔ کُس کتہِ کھیٚیہِ ہے تہٕ کسُنٛد اوس خٲر۔ کانٛہہ نہٕ کٲنٛسہِ ژرژان تہٕ کٲنٛسہِ نہٕ وٲر۔ چانہِ کُٹھِ لٔگِتھ ٲس میانہِ کُٹھِچ دٲر۔ بوے ودان، بوے ودان، مٲج ٲس لاگان کرٛکھ۔ فیاض تُلہِس یا ببُل، سۄ ٲس ترٛاوان رکھ۔ نہ اوس کانٛہہ وۄپر تہٕ نہ کانٛہہ غٲر۔ کٔمۍ سَن اَنی پرٛٲٹِتھ سۄ میٲنۍ پنہٕ پٲر۔